من الشيطان الرجيم بسم الله الرحمن الرحيم سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي صدق الله العلي العظيم وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه والبيت وأولياءه ییتن عقل کر یتن تم واقع رونما گھت بڑ بڑ عقل پریشان گئی بڑ بڑ فلسفہ دان حیران گئی تو اخ خلش تہ گئی پود واقعات رونما گھنہ وز کیچن ہرو ایمان کی گئی بے ایمان کی گئی پریشان تو بذات خود رسول پاک صلی اللہ علیہ وسلم ہند باسط یعنی تہد کھڑا گھن تم نبوت حاصل گھن تھی ونان باسط تر دورس من باسط گھن تر دورس من انسانی کامل کھڑا گھن تر قومس من تر قومس من انگ اس ٹھیک رم رم یہد وتھن بہن غلط اس یہ کلام غلط اس یہ کار تود غلط اس یعنی اکہ پہ یس تام اس تم کہین ٹھیک تو ساس پت خدا اس تم پان تصور کر لکھ پت خدا تو فی کان قوم اس پن پہ واحن خدا عبادت کر اہ دورس من یعنی کھانا انسان کن جائیں کھڑا گسان بذات خود اہ سہ واقع آسان سہ چیز آسان اس بذات خود اخرانی واقع کی الغب اکس تھس ماحول اس تم سات ماحول اوسمت اس تھ پا کھ ماحول ون تام دنیا من اوسمت بشور ماحول یت عیام جہالت ون ات من اخ انسان ات قومس منوی من زانت من بسومت من پلومت من یہ سا یہ کام کرم اخ انسان دن دعوا بس پیغمبر یہ بذات خود اخ موجود تو موجز کیا گو موجز گو اس انسانس حیران کرامات تو موجز تم زیر فرق یس کرامات اولیاء کامل ہند ات ہند کلام سس کھان واقع پیش یہ سہ کران عقل پریشان تم تھی موجزات کنہ من آب نیر کل دمت کل کن جائیں لاگن تم پن کل دزم زنہڑ لاگن یہ پن کل وت دن کس ژٹن وغیرہ وغیرہ یا محمد زند گھن دان زند گھن چاروائے زند گھن اولیاء کرمت امہ کھت بڑ موجود کنہن پہ آمت کن جائیں تو مگر ونان کرامات کرامات موجود عقل پریشان کر تو موجود یہ کیسا امبیا کور کچھ سر کور اتو سر کور حیرانگی ہند عالم گئی تمہ سات پید تو گو امبیا یہ کر عجوب غریب کھانا واقع تک کیا ونان اولیاء ہند ات یہ تم تھی تم واقع تگر تک ونان کرامات غرض کرامات ستن یا موجزات ستن دونوں عقل کران پریشان دونوں علم وال گدگیور کران یہ کت پڑھو تو بذات خود موجز نبی سود پودے گھن نبی سود ات قومس من کھڑا گھن
تمن ون بس تہد پیغمبر یہ بذات خدا ساروی کھت بوڑا خاندان کن واقع کیاز یہ کس بہ ام سات ووت انقلاب تو سائمی دب ہے یہ جودوگر اڑے ون یہ دیوان یہ ونان یہ دیوانگی ہند لحاظ کیا تمہن خطا تم دپان یل ون پیغمبر آسے اللہ تعالیٰ ان سہے بوڑ مہن کھانا سہ گھس آن توت گھس نت کی بوت توت گھس پہ کن کھ توت گھس نڑ توت گھس روپیے نقد چنس گھس اصل گھسن گھس یہ چیز ایس بظاہر سنس سہ لوکٹے یتیم گوت گو بذات خود کھڑا گھن تس ماحولس من انسان تو تم ون تہو غلط تھی پھرو یم وتہ تھی پکان تو سو وت غلط تہد حرکات غلط تہد کھیون چون غلط تہد سکنات غلط تہد لین دین غلط یہ ون الگام انسان یہ بذات خود تیت واقع اس حیران کران تو معراج تھو اتنی زون زکر گھن سب تھو اتنی بذات خود کھڑا گھن ات ماحولس انسان تیس کالس آن یہ کال یمن سب بہت کال آن یمن ست دوس کال آن ست اشن سب دپان بس پیغمبر یہ پیغمبر شیری کران کہ پیغمبری کہین لحاظ گھ شرائط کی شرائط گھن روپی گھس زمین گھس باغ گھن ملک ثمر گھ تھپ کر پکن یتیم گھس اخو چیزوں من انسان کہیں بذات خود پن گھر تین تم مول موج اس دنیا در تو یہ ات ماحولس من ام انسان قائم دعوا دت بس خدائن بنوت بس خدائن سوزمت تہد زٹ تہد پیغمبر تہد وت ہاؤ تمو گیول تم کر ٹھٹ تم کر مسکری تمو اس تو ول یم سات بازر مز اس رسول خدا تو وانس پہ آسان ٹوکر کر یہ کت کران کہ یہ ونان یہ پہ امی سات اچانک کن سات نیران بازر کن سو تو اتنی گیلان گیلان ونان آسان آسان ونان ٹھٹ کران کران ونان اعوذ باللہ من الشیطان الرجیم بسم اللہ دپان معراج اخ خان کہ سہ
مسلہ چھ یہ قومس مطلب اک انسان ون اسم تو ابھی اس ونان بیاکھ پوجا کنجا یا بے روز رٹو کہ دپن سے وہ مان مگر اچ چھ شہادت امس کم ملک تیل وستن اللہ تعالی سے در کو ملک کان سدا کہ آ یہ چھ پیغمبر نہ کہ مان تو ونان اس اعوذ باللہ الشيطان الرجيم بسم الله الرحمن الرحيم وقالوا لولا نزلنا عليه الملك يمكن برش بنات اخ جيسس پر کیا ہے وہ ملک رات یوس امس تصدیق کرے گا اس پہ پیغمبر لولا نزل علیہ الملک اہ چیزس پہ تہس ونس پہ پیغمبر ات پہ کیا ملک اس ونان ہر وسان ملک سمر تم دن آس اتھی سوز یا یہ خدا سن پیغمبر اتھ یہ ون رسول تو خدا ون یا رسول تہ کر برداشت تو بلو یہ پانے جواب اللہ تعالیٰ ونان اگر بہ ملک سوزن تہ نش لا ضرور تہند تہ چلو سی تہند نور سہند کرو نا تہ فکر بہ کہ ملک سوزن تہ نش کی ملک یم سات رسول پاکس حضرت جبرائیل تمہ سات ذائ رسول پاکس تمس کتا تمس ووت عرت یل رسول پاکس عرت ووت یل رسول پاکس تھر تر ذائع یل ملک آو گاری ہندس من یا رسول اللہ بس خدا نیرو تر بنو پیغمبر تم سات پیو نا تس گو گوڑو ترا حضرت خدیجہ کبرا ام المؤمنین رضی اللہ تعالی عنہ سگے نا پریشانی کیا دلیل گئی جمس کیا گوئی گو یعنی بادشاہ دو عالم ملک چھت تھر تھر چائے تو عام انسان ارد عام انسان کتن دڑ تو تمن ونے ملک پتہ تو چھو یہ چھو یا سی خدا شکر خدا ہاں وہ اگر بہ ملک سوزن تہ نش سہ سوزن انسان جلدس نم ملکوت کیا کس جلدس من ہکن نا سوزت تہ کیا ونو تمس تو سہ کیا تہ کت دڑو تک تو ون اللہ تعالیٰ اعوذ باللہ من الشیطان الرجیم بسم اللہ ہر قدم ہر صورت بڑ موجود من فرق یہ سنان تور زان کر فکر زان صرف یہ چیز آج محنت رات میرات اوتر شکبر اوتر شکبر یہ زر چیز بیٹھ وی پہنس کمس روز مسجد من کریک کر اتھ موجود رومس رومس کے سنان
رسولی پاک صلی اللہ علیہ وسلم اکھ کا قدم چھ موجز بی وری بالکل تہن کھن چون چھ موجز تہن پکن ٹکن چھ موجز تہن عیالس مز بسن چھ موجز چھن سہل کتھ نو گاڈس درمیان اکھ یوان اتھ مز مثلا تو رسول پاک صلی اللہ علیہ وسلم أکِس کوٹھِ اندر نو یا ست ازواج متحد صاحب صٲب تہِ مسجد تہِ تٔتی گرٕ تہِ تٔتی گرٕ تہٕ صاحب گرٕ تہٕ مسجد اوس اکُے مٲنۍ تو مسجد نبی یس ٲسۍ کوٹھے تِمنٕے وَنان چھِ گُجر تٔتھۍ منٛز اوس عیال بیٚیہِ کوٗتاہ عیال أتھۍ منٛز ٲسۍ صاحب ییٚتٮ۪ن ٲسۍ صحبی ییٚتہِ یہِ چھُنہ موجود ییٚتہِ دَپان چھِ مسجد نزدیٖک آسہِ کانٛہہ گرٕ بَسان یا سکوٗلَس نزدیٖک أسۍ چھِ دَپان ہے بہتر چھُ کُنہِ جایہِ بَسُن کیٛازِ ییٚتہِ ژوٗنٛٹھۍ چھِ تور کَران کُنہِ جایہِ چھِ تیزر کُنہِ ساتہٕ چھِ تیزر ویزر گژھان ییٚتہِ چھِ پانٛژھ ٹٲٹھۍ ییٚتہِ چھِ تِمن نٮ۪مٲز یِوان ییٚتہِ اگر مسجد منٛزٕے آسہِ رسول یہِ چھُ مےٚ پَسنٛد چھُنہٕ سہل کَتھا کیٚنٛہہ بیٚیہِ ما چھِ اکھ خانٛدر بیٚیہِ ما چھِ تِم ضروٗریات زندگی اَتٮ۪ن مۄیَسر کِہیٖنۍ کیٚنٛہہ یِتھ پٲٹھۍ أسۍ توٚملہٕ خٲر ژوٚملہٕ تھاوو مُنِتھ کوٚم کۄینٛٹَل پونٛسہٕ چھِ أنۍمٕتۍ کھٔج ؤج تہِ چھِ أنِتھ ہے دۄدٕکۍ دۄد چھُ گَرے آسان چاے کِلوٗ زٕ ترٛےٚ تہِ چھِ أنۍمٕتۍ یِتھ کَتھ یہِ چھُ کُنہِ ساتہٕ چھُیی نہٕ آسان دۄن ژۄن دۄہَن چھُنہٕ کٕہٕنۍ خانٛدار تہِ آسان تَمہِ پَتہٕ وٕچھو یِم وۄنۍ زٕ نِکاح کُنہِ جایہِ کَران چھِ تَمہِ پَتہٕ وٕچھو تِہُنٛد مُصیٖبت تِہُنٛد زِندگی وٕچھو خاص کَتھ گامَس منٛز چھِ نظر تَل چھُ سارنٕے تِہُنٛد وٕچھو تِمَن چھا قیامَت اَکھ اَکھ چھُ آسان قیامَت کِتھ چھِ ہۄتہِ نالان شُرۍ تہِ نالان ہمساے تہِ نالان ٲش نال تہِ نالان گرٕ تہِ نالان پان تہِ نالان پان تہِ نالان مگر زٔمیٖن تہِ زِراعت تہِ توٚمُل تہِ سورُے کیٚنٛہہ ییٚمِس نہٕ کِہیٖنۍ پَتہٕ وٕچھو مصروٗفیت مصروٗفیت عوامَس عوامَس سۭتۍ راتھ عوامَس سۭتۍ صُبح عوامَس سۭتۍ سورُے کیٚنٛہہ پَتہٕ یوٗت مےٚ باسان ییٚلہِ سَنوَر کوٚر مےٚ رَٹہِ ژٕ گُجر اللهم صل وسلم على سيدنا ومولانا محمد وعلى سيدنا ومولانا شرط چھُ یِتُے یوت اَسہِ گژھِ ریس پاس تہٕ یقیٖن تہٕ فِکِر تہٕ غور آسُن پَنٕنِس نبی صلی اللہ أتھۍ سۭتۍ روزُن راتَس دۄہَس ذاتَس سۭتۍ روزُن راتَس دۄہَس تَتھ چھُ وَنان پَتہٕ فَنافِ رسوٗل فَنافِ رسوٗل گوٚو رسوٗل سٕنٛدِس سونٛچَس منٛز فَنان پَنٕنِس پیغمبر سٕنٛدِ فِکرِ منٛز فَنان أسۍ چھِ وَنان فَنان یعنی یِتھ پٲٹھۍ آب رَنہِ آبَس سۭتۍ یہِ گوٚو فَنا یَتھ آبَس یُس مےٚ اَتھَس منٛز ترٛوو یہِ گوٚو فَنا فَنا مانے گوٚو یہِ چھُ وۄنۍ الگ یہِ چھُ ییٚمے گِلاسُک اَکھ جُز سُہ پیٚیہِ آبٕے سورُے یِتھَے پٲٹھۍ فَنا گژھُن مَسجِد سٕنٛدِس سونٛچَس منٛز تَتھ چھِ وَنان فَنا شیخ ییٚلہِ اَمہِ آبہٕ منٛز گٔے اَمہِ شہرٕ منٛز گٔے تہٕ بَنہِ فَنا بَنہِ مومِن ہُہ کِتھ پٲٹھۍ بَنہِ مومِن ییٚمِس نہٕ نبی سٕنٛز فِکرِ آسہِ ییٚمہِ نبی سٕنٛدِس ذاتَس سۭتۍ گورے آسہِ کوٚرمُت ییٚمِس نبی سُنٛد محبتٕے آسہِ نہٕ روٗمَن منٛز یُس نبی سٕنٛدِس آسنَس پٮ۪ٹھ بَحث کَرِ یُس نبی سٕنٛدِس آسنَس پٮ۪ٹھ پنٛج لاگہِ یُس نبی سٕنٛدٮ۪ن موجزَن پٮ۪ٹھ شک کَرِ یُس نبی سٕنٛدٮ۪ن کَراماتَن پٮ۪ٹھ یہِ ہسا تَکر تِم تُلہِ پہری سٕے خٲطرٕ کۄتہٕ کٲتی کَرِ ہے مومِن چھُ تہٕ چھُ کَر ہے چھُ تہٕ چھُ کیٛاہ ہے یُس بَحث لاگہِ چھاتہِ چھُنہٕ کَریٛا کِنہٕ کِہیٖنۍ کَرِ نہٕ آسہِ ہا پَنُن قبرِ منٛز کِنہٕ کِہیٖنۍ آسہِ نہٕ ہے مماد چھا کِنہٕ حیات چھُ مسالت کَریا کِنہٕ کِہیٖنۍ کَرِ نہٕ چَلہِ سُہ کیٚنٛہہ کِنہٕ کِہیٖنۍ چَلیٚس خۄدا تٔمی تھوٚو سونٛچُس یُس اَتھ پٮ۪ٹھ بَحث لاگہِ یہِ مومِن وَنان پانَس کہِ اَہن حدیٖث وَنہِ یہِ حنفی ٲسۍ تَن نہ چھُ یہِ حنفی نہ چھُ یہِ اَہن حدیٖث نہ چھُ یہِ جابری نہ چھُ یہِ کیٚنٛہہ أمِس ہٮ۪کو نہٕ کِہیٖنۍ ؤنِتھ نہ چھُ یہِ قٲبِل کٲفِر چھُ اَسہِ غلط تصوُر اَسہِ چھُنہٕ قٲبِل پَیی کٲفِر کٲفِر چھُ اَسہِ نِش یادَس یِتھ نہ تہٕ بَٹہٕ ہاں بظٲہِر وَنو یِم نَسا چھِنہٕ بِلکُل مگر حقیٖقت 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 أسۍ پوٚتُس بہٕ نیرو أسی زیادٕ کٲفی
کلمہ گو یمن ایک سو کلمہ کو یمس نبی سنت اکڑ یمس نبی سنت ذات سنت حسد یمس نبی سنت ذات سنت یا سی محبت عاشق اختلاف لا اصل دین کو شک اللهم صل وسلم على سيدنا ومولانا محمد وعلى سيدنا ومولانا واقعی معراج کرتو سوری بیان تمہ آیوس درخواست سوری بیان مانے امی مانے گو اند پہ حالانکہ اچھے کرم اخرب بیان پن بےغل لحاظ یا کان زان کے لحاظ تر مجھ زیادہ وضاحت عبد عبد کس لحاظ من تاکہ تہد زون گھے کہ معراج کس کرنا یہ ملک کر تین ہوں خدا ابد نا ابد گوس پلو آندار زوم آڑ زنگ ابد کھسان ہوں نبی ووں خدا مے کر نبی سیر مے کر رسول سیر تم ووں مے کر ابد یہ ات پہ زیادہ زور یہ تاکہ سہ فلسفیان کھ تر غور فکر زیادہ کر سہلمان کھ مگر یہ زمینی سوچنس پہ چاہیے لٹ ووت مگر زور اس دن ابد ہے خلقن سمجھ تو راتھ آو بدلا آئی درخواست اس گھس ان پہ ون لہذا آج کرو تھوڑا کت زمینی سوتر معراج زمینی سوتر یہ سوتر آسمانی سوتر ملبوتی سوتر سوتر جبروتی سوتر لابوتی سوتر یہ کراس کر کے ضرور رسول پہ ووت یت کن اللہ تعالیٰ کعبہ کوثر پہ روز ترق عاشقس تو معاشقس کھین تو مگر یوتھ تم تک مقام توتام آئی واریہ عالم توتام آئی واریہ شہر توتام واری بدلے واریہ سوچ توتام بدلے واریہ ہائٹ توتام بدلے واریہ حساب تو آج اگر کھین منٹ دمو ابتدائی سوتری سنگت یہ اللہ تعالیٰ ونان کہ مے ہسا کرنو تم ووں مے ہسا کر تم تو سبحان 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 یہ سبحان اس کو تو ہوا تو سبحان کیا ہے خدا تم کیا ہے ووں رحمان تم کیا ہے ووں کریم تم کیا ہے ووں غفار تم کیا ہے ووں اللہ اللہ الذی تو ونے رحمان الذی ونے سبحان الذی تو سبحان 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 اگر آج کرو کنس بچس سبحان نا ات پہ چٹن پہ اگر کنس زیر بچن پہ دس سبحان کرو نا کھل بغیر ات پہ چٹن پہ زان کے مان سبحان زیادہ مان خدا تم کرنا سہس پرانے وقت میں سبحان نا مگر اتنا ونان اللہ تعالیٰ سبحان وہ کتا پریشانی لاگو شراب پوش تو گھن لاگن سر اتنی مقصد آوپر کن بس چٹے کنگر تو لگے شراب لگ سوٹ پہ تو وی وی بیاکھ قسم یہاں تو کڑھ کھنڈ پس پہ کم تام یہ ریڈ چپ ریڈ کیا نا سا مجھے دوس مت ہاتھ لان ہاتھ لٹن ہوں یہ دوس کر سب سنگی کارڈ ٹھٹ کیا ٹھیک کارڈ لوگس گو کم گھر تو گوپین کی تب کہین زن تب ٹنکے کر پہ بروٹس کیا یہ پہ کھسی بس
یورم چھو کوشش نہ چھو قہر باغان تریٹ کر اللهم صل وسلم على سيدنا ومولانا وعلى سيدنا ومولانا الله تعالى فرمانا یہ واقعہ بیان کرنے برو تو چھو سننا خدایا ترنا اس سننا آمین کرنا سبحان یا اللہ خدا کرنا وقنا امی معراج کے واسطہ اجتے یتھی عروج کرنا آمین صلی اللہ علیہ وسلم تکار یہ واقعہ بہت مام کو روتی کو شہادت چھنا کا یہ کو روتی آرام اس مسئلے بات صلی اللہ خلق چھنا امی چھ زون کر تکر تن چھ بروٹ یہ کتنے میں چھ مکی دور چھ سوری تکر تکر تن چھا آتما زائی ہجرت ہجرت حفظ آتما زائی ہجرت ہجرت اسا ششاب بھی تاج ترین بریت پہنس پہنس آت نالی من پہنس تو نرد جان حفظ ششتا ہجرت آتما زائی کن آتما زائی تبرا آتما زائی ہیری نجاست چھا آتما زائی دیوان بننا آتما زاؤ چور بننا آتما زاؤ بیتل بننا آتما زاؤ جادوگر بننا آتما زاؤ پاگل بننا آتما آئی لگاؤنے پیٹ یا سی مست آت بوٹ سن مست تک مزوز کو سو آو اسی پاس ترامنے یا سی پیٹ تو خزد ایک خواہ کی من چھوڑ پاتے ہو بھی آتما زاؤ دیوستا کرتا ہے چیلی تاکر تا چیلی یا سی چھوڑا مجھتا ہے بے اسم کرو دے میں بڑے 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 یہ کس وقت بنا پائے یہ کیا ہے منان چھو پیغمبر پیغمبر کو سو آسن پیغمبر کو سو آسن پیغمبر کو سو آسن پیغمبر کو بیا آسن یہ چھو دے بہت بہت ہے یوس میں کی نوت ات مزمان بکیر اس آسمان ات مزمان با آس آسمان پھر میں وہ جنت میں وہ جہنم دے میں کو کراس دے چھا ہاں کر آلانی دے چھو مصلاس بار بتن جائے نماز چھو نی بار بتن جی پاس یہ پریشان کر جنت آتے ہیں تمہیں کیا خطر ہے ییل صبح یہ کت پی باز اسمن کت پی باز اسمن من تو تم تڑا دوک آز مون آز شریعت ان شاد پوتما آز گانڈ گانڈ مگر کیا چن گانڈ گانڈ مگر عقل بنی عقل بنی اور تو بنی یہ تو ہے گو صحیح عقل بنی اور کوئی تو بنی کمائیں سوائی یہ پچھون مت اوس امی برو رسول صلی اللہ علیہ وسلم تم دی یہ بوز تم من آمن اگ دبا یہ کس منا چھے یہ تم دی بوز ہے آسی منا کی پوٹ یہ چون نا پر شاید مائن پوٹ تم دو یہ کن من شک سونا کی نا پتا دنس تم من در گیر تم من تیر صدیق صدیق پی اسنا صدیق مگر یہ من زہری اقلی بنرس پوٹ تم کوئی تم من گرس ڈاکٹر لگ ڈاکٹر لگ گیا یعنی کہ علاقہ من گسان چھ ڈاکٹر چھ نہ کر اڑ چھ مانن پر بھی اڑ چھ بیرن پر بھی اڑ چھ گھر نہ کر ہم سایہ دہ بس میں مت کا چھ گن چھ اخر کار اک بول بار یہ ہن تھان پر نہ سایہ چھ دے دو کھے یا نہ نہ پرو کو یا نہ نہ اس پرو کو اس پر سب کیا چھ کیا ہونا چھ کہ یہ کیا کرو چھ آج تھو تجھے بگائے تھا امی خدا دے نہ جاتا میں اپ سے کہ سوال سوال کرنا لہذا آج چناؤ میں کت کس کر باقی ایسا بوجھو یس امس سے یہ من سوال جواب نہیں کیوں کہا سبحان اللہ تو سے بولے سر مان مگر ہم پر فکا سے تو مسجد اقصا دیکھیے نہ پوچھ نہ بولے پوسٹ ان کو بظاہر ہو سکتا ہے تو سن با تیم ہم وہ تو سچا اچھا بار اچھا کر توڑ کے کیا نہیں مش مال نہ توڑ اور بس چار اس من سے کھلیے مسجد اقصا کھلی کیا
یعنی سکوت بوچ داری کیت بوچ دروازہ کا بوچ باش کی تھم کیت بوچ اس پر نہ پلی ورنہ سن پلی پر مو صلی اللہ بیت بیت وان جو چھ یہ جان وان چھ تم تو یوتھ بار بنی کیا بنی ہے کہ ویسے بنی ہے تو نہ پر تیرے پاس یہ ہیں کیا چھ چھ نہ جو چھ چھ اچھا طرح سب ایک چھ بس کر جو یور وہ پیار ادھر اچھا سوال وقت بند سے وقت حال وقت کے سے نار کا کوئی چھ کیا دلیل چھ وقت کیا کر چھ یہ تو اللہ تعالی کو وریا من آیات کی تو وریا من آیات میں اسا ہے پنس کنس ماشوکس پنی پنی نشانیا بڑی نشانیا آسمانن من ہائے من گندن من ہائے زمین من ہائے اردن ساسن آب من تک من سوا من زمین کر دوسر پاک کرو یہ لی پتر آس یوڑ برادس پیٹ ایچی جائے بشنی کوئی حال کی میں اس پاکار مگر مینی براک وچ آہٹ گوزت مینی براک سے پاک وچ آواز گوزت ہس بامریو اخوون تمس ہسا اس تھپ کرت مل تمس ہسا کھے کھرک کمس گئی راضی اللہ اتھ منز لاکم کیا سچیتس یہ اتھ ہسا بامریو سا یہ کو براک سے کوشش پکان صحیح ہے دونت اخ کرلو مش میں کی جائے پکا تم اس منٹ تھپ کرے تو ایسے کیا تو کہ ہمیں سے تھپ کرے تا نانی براک وچ تھسائے اگر تھس رہا ہے آہٹ بوجت ہس بامریو واہ اخ مور تم بم تو مول کس گئے تھپ گیا تو بلکہ مت چھنس لاگ اپ دے کھرک کے سس کھرک کے یہ چلا ہے ہاں صحیح گانے مانے گو براک براک اس پر اجس گلیس پر چھو براک چھو مار بالا کا براک چھو سوال رسول پاک صلی اللہ علیہ وسلم برکت چھو براک کی جہاز پر جہاز پر نہ چھو سکوڑا تو تو اس مرو گڑے اک سوال یہ چھو جہاز پر تیو چھ تیر بکان ہن دے امی تھسرا ہارے سر تھا دے امی شانش سر اتو شانش تیر رفتاری سر بانگیو کوئی بھوکی بھوکی دوزات بھی لیکن تو تو رہا آس میں ایسا کچھ واری ہے کہہ رہی پاکا ایچ اس جائے ہسا کوتس آہ کوئی پلاس آس ایچ اس جائے شنگی تیمہ اس تھیک بھی تیمہ اس شنگی بس آس اس توڑ براد اس پڑ بسا بہن وہ تھو اس تیمہ ہسا آس آگ بانا تھانڈ دی تخت مزاس تریش میں چی تریش سبحان اللہ مے ہسا تھو پت تمن بے ڈھانڈ مگر ہمن ونو نے کی اے ہم ہم چھ دبان آ بر اک کیک لے توڑ چھ کھان دم توڑ یت پرسو تم دون بے دا بے وچھ بیا کیک لا تمن وچھ مونٹن پیٹ سفید بوہری اڑن باور کم دت کیا دو باور کو کم تمن وچھم بوہری مگر مختلف رنگو بیو چھم بیاک کہتلے تم چھو پکان اکیس مونٹس پیٹ وچمک زبوہرے اکیس مونٹس پیٹ مگر یوس مونٹ تیمن برہم برہم سو چھو میچ رنگ چھنا مانا میچ رنگ سو سو مونٹ یہ تھے پوٹ بولے واری ہن کہتلن ہن نا اکی منوز اچھا سو کہتلے کار وائکے بانیس شہر اسمان یور کار وائک سو کہتلے رسول پاک صلی اللہ علیہ وسلم آتائی ناکم یوم قضا سوائی تی پھلائن دو دیتنک سوائی تی پھلائن دو مگر یوس مور تمیز برون تیمر قطعت قبلت برون برون چھو علیہ غرارتان تمیز پیٹ چھو زبوہری تمیز پیٹ چھو زبوہری رنگ کیا چھو مسح آدم یوس آدم رنگ چھو گندمی رنگ گندمی رنگ اسٹا اس گندمی رنگ میچ رنگ رنگ اس چھس آدمی یعنی گندمی رنگ گندمی یلی رسول پاکو پوائنٹ دیو سوات پھلائن دو شامس تام ہر بگے تو بس اس اچ پٹ رنگ یلی پھلائن دو ووت کھا زو دو تھیا کیا تے دو تے ہر بگ درائی ساری گرم یم درائی ون وتا نیبر بسی نیبر یم چھ گچھا چھ گرا
پیشنتی ووت کافل چھن کونی دگر تی ووت کافل چھن کونی تیم چھ خوش خوش چھ گسان کی اندر کین چھ من ونان یوم تی گوس نہ کین امس ونا وس کال تس یچھ سوری چون ڈیون نوز بلا کاکم یم کھٹے من چھن گرن مس کھا یم کھ بالس پیٹھن آفتاب ہتن لوس آفتاب وس سین تر گوس دوہس مس واش شام تا ییلے آفتاب نوس بن چھ سوری پران ہیو کر نفرت گریر گرہ کا شمس آفتاب ہتن لوس یعنی لوس کمن ون لہذا اس امس من یہ تھی نیرو سہ کت ہے سہ کت اس کا مگر میانی ذات چھ دبار تہ سطر اتن چھس بہ سبحان
بوشس پاک وہ یم چھ مے ہیر یم چھ ژے گیلان یمو کور مے یم نوکس پاک ٲسن بدوس مو نوکس پاک ٲسن بدوس مو کمزور کنی قسم چھن مے تری کنی قسم چھن مے نوکس خدای سا نوکس سونا اللہ تعالی سبحان اللہ جی اسرا بوش سو خدا یمس نار چھ سبحان یس پاک نہ زات تمہ قسم کن عالمن ون شکن مزرن امہ قسم کن قرن ون شکن مز تمہ سات شکن مز ونکن انسان ونکس شکس مزہ خبر ونہ بارہ ونس مگر خبر پتہ کیا یہ پہ ہک انسان تھوت کھسر کھس تھوت بی برا پتہ یہ نیت کالس ات مزہ ونکس تہ کر بارہ ونس مند یت پہ یزیدس فیور کران اندرونی اندرونی لگ بھگ شیت پس مگر یہ ونس عوامس مز کرتا یزیدس شکیت اخ بلادت نہ حظ خلق متا تل مر پتہ میں مت کرو زد اے چار ساتھ یہ صحیح چھ پاس مگر تیار چھ کا یزیدس کران فیور شیت پس اس مگر یہ ونس تلا یہ فیور کیا چھ سو دون مز تلن مز کران یہ فیور کیا شک سو وان سے پیٹ کران یہ کرتا کونی خان کان یہ پر سیرت کان فرنا سو بلاوان یہ تھے پیٹ کرتا سو کان کان فرنا سا تاکتا نام یہ جیدی کان فرنا تاکتا نام یہ بنی زیار کان فرنا بس کرتا دائر ہے یہ جیدہ مانا جا کیا سو سی پتا بابا نے کیا مگر ایک پانی جائے بات آن چھو بین چھو نام فرنا سی جیدہ کیا کتا چھو یہ سو کتا ہے یہ سو کتا ہے ایمان چھتا چھو کیا یہ صحیح چھ اول مے تو لاگ اے صحیح یہ تو ایمان چھ میرا یہ تے تو باقی جماعتن یہ اعتقاد ور چھ اعتقاد ور اعتقاد اس کا تھنا اعتقاد اولیاء اللہ دیتے ہیں سب کچھ مگر بہت جانچ لیتے ہیں دیتے ہیں سب کچھ اللہ تعالیٰ سے ٹوٹ چھ پرہ کھا چیز دیوان تمہن چھو اللہ تعالیٰ طاقت مگر انس چھ پیسان پڑے یقین یہ گھر یقین کس سمندر زمان اتھے پہ امان کاغ اولیا صبح صبح سمکھان امس کھن جال سات ہے نہ سو صبح غلط تیس کالس مے مول تہ غلط تیس کالس مونی ہے مول کی وجہ سے مول سے بنائی گئی نبی سندس حسنس مگر اولیاء چھوڑ پی سان مرید اولیاء چھوڑ پی سان ایتی کارو ہے شنی کہ یہ گوت تو امس دراؤن حاجت ونچن اولیاء کو وہیں گشی دی اور بڑے پر چھوٹ بڑے جیسے یہ خوربان اس پروائے اولیاء یہ کہیں نہ میں اور شنی بنا باسا خدا کی نجات پی اگر نظر میں یہ حاجت راہ تو وہاں براند بنا چاہے یہ کس ایت کارو یہ کس تمکا کو باسا کاری یہ تمہیں بنسل ابن پاتھ ہے ماتی چکا سیٹ چاہے سکتا چترا بن چھ تو میں نہیں ہے ہے جی ایمان چھ چھ کا نہیں ایمان یہ کیا ہے کہ داچن ہے چھ پہلے ہم جا سے تھے اس نے کہو ان کے اللهم صل وسلم على سيدنا یہ ہیڑان تہ گیلان ٹھٹھ مز
کری تو جادوگر عظیم جادوگر بنان کریا حکم سبحان یہ جادوگر چھن تو رسول خدا خدا ونا شتم یہ نو پشت میں مادر بچ سبحان تو چھ سبحان سبحان الذی اسرا اے ابو کا کوفر ابو کا انکار کرن والے ات کوئس یہ کرنو میں تو اپ واسطے یہ کرنو معراج میں یہ کھول میں تو کیا کرے یہ خدا بن کی کام کر لیا اپ کی گڑو اردا سال عالم کے بعد تم میچ کرن انسان بعد تم اے میچ پکنا وان سو اس کا پکنا میچ بوزان تو نے تا میچ پوچھا اس نے میچ پوچھا تو بوزان تو پکان تو کھانا کی چھ میچ یہ مگر زیر کم سو چھ خدا اس کو کو کیوں کر رہا ہے کیا جی پکنا وان میچ میچ کیا چھ پوچھا اپ پر کرو مت خدا یہ تھے کو اللہ تعالی منا یوس یہ تو ان کو سم خیال چھ یہ گرم ہے گرم ہے یہ معراج گرم ہے سبحان اللہ جی اسرا یہ کی سر کر اور تو یوس رات اس میں سر پر مین ماش ہو کر سہا کر لو جا سر کر میں سبحان اگر سے کیسی بار سبحان میں تو ان کے منا اور ایک مست بنو خدا خدا مانے سبحان ایک پہاڑ کو کر پا آسمان کو کر پا تارک زون کو کر پا رود کا جائے وا زمین کیت سے زمین کا وکار پا سون کو کر زمین مس پا تیل کا کم کتاب پڑھ نہیں رہا آو کی دبر نہیں رہا چٹان کم کر پا دریا کم کر ہم کو کیا چیز ہے مارست جس جا صاحب میں رہ کے کرنا میں تو سبحان اللہ پڑھ سی جس یہ کم مقاصد سی گس وہ نہیں ہے تو لہذا جو ایسے یقین کر انشاءاللہ یہ سون میں بھی خود میرا انشاءاللہ جو کہ عالم اسلام اس میں عالم تواریخ اسلام اس میں بول بار سموجز یہ سموجز ونی کی چھو بڑن بڑن اعتقاد والن اندرانے یا نہ اندر بڑن بڑن اعتقاد والن باجے کوٹن کیور بلا پریشان کر اس چھو یقین انشاءاللہ اس کر اپ پٹھن آمین خدا یقین آمین یہ وہ اولیاء ہیں سیرت چھو کتن اولیاء کتن آئے کنن ارے اس بول کیوں پھوٹ یا سے کوئی پیر پانچال گراس کران کران بولے کوئی پڑھ کنن حاضر تو مسجد حضرت سمنانی صاحب کے کولان تو اس پر گوڑ پڑھ پہاڑ میں یعنی نیو پر بیٹھا گو گو پڑھ رہا تھا کنن کھڑا اس پر پھوٹ پڑھ گوڑ پہ وہ کیا کہہ رہے گو بے یہ بھی کنن سر کا اس گوڑ پھوٹ کو لیس ہم سے کنن ہوں ہے گوڑ پھوٹ چانی سر کو لیس تھا بات گُرس گئی چانس پہن چانچ پہ اگر یوتھ اس معراج کے بارے میں سوال یہ جواب دوں یہ شو کہ معراج صحیح ہے یہ وہ خدا میں نے کیا کرنا ہے سبحان اللہ اب تو یہ معراج چھ چھ گیا اس سے پہلے سے نیچے چھ گیا اب تو یہ تشدد چھ چھ گیا اور چھو صرف بے ایمان جا ساز نبی سے نہ دو تھا دل کو یہ تو اللہ نے صرف اس کا شیر پریشان تو اترایا انشاءاللہ یا پیوت کھڑے پیوت کھچے ہوئے کہ یہ کات کو ایک چھ تو انا بھی اور کیوں مانو اس کو میں بھی اچھا مول کر مت یہ کات کہ تو مول کر مت کیا مناسب ہے کہ ہے کا سمجھ ہے تو مانا بار ہے جواب میں وہ تر پر کوئی مگر اپ کیا مت اسے بچے ہے اس کے یہ مچ تو ہے رکنے سے ہوتے ہیں کاخ رکھتا ہوتے ہیں ریل کر پر یہاں سے بولتے ہیں سوری بولتے ہیں مگر سونا تھا سا کو جو اس کو نبی نے آج کر سن لو نا سا سن سو نہیں تھے نبی تو مال کر کو سر نا تی بول نہ مول بھی ویسے ٹھیک اور روز تو مگر یہ مول نہ لگ پر سے نہ ار ار با دے تو سن نہیں ہے یہ اس عرض کیا میں نہ خر تو ہے پر نو کر سے مگر میں بات بس ایک نبی نے بس لا جواب تے دس کا صحیح
تو مول پہ ناؤ کہ تم تھا تو ڈر پڑ گیا
فون شي پٹ لیاتہ دپس نو منہ حسن ناصر میں ناصر کولمت کے نو مول چھ منہ ایمت رسول اللہ صلی اللہ علیہ وسلم اپ نی کے میں وری چھ بڑ بڑ مول چھ وہ تے بچے سکہ کرنے کا ساتھ اور سوسہ داب کرنے کا ساتھ اور بننے کے سوسہ تم اس بچے سوتے ہو سکتے ہیں سکہ کرنے کا ساتھ اور اے منہ چھ میں گن کول مول سکہ تو کیا مول ہو تو اے صاحب تو ہم بس تاتہ چھ مول اس پر اس کا شاہ صاحب نے پانی تو چلا باسر والے پانی کو بیا کا سن دیا سر بیا کا سن دہرے تے مست پانی تو پرات کا چھ پتہ تو گڑی دو دس اس نے بھی میں اس تے مست اس تک کم کم سکہ چھ گھران کی کیا کم ہو سکتا ہے دو جس سوس تبلیغ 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 اگر وہ نہیں مانا کیا ہو تم بھی اسے میں نہیں پڑھ رہے اللهم صل وسلم على مول والے سے کتھ تہ کر مول پن حصہ سی نوان پن حصہ نوان بار وال پن پن ساری نوان پن حصہ میون رحمت عام دوست سو کیا حصہ نوان اعوذ باللہ من الشیطان الرجیم بسم اللہ یہ ظلمات نور پود کر کاش پر یہ انگورت کاش پود کر بے یہ
پَتہٕ اوس محکوٗم ییٚمۍ دۄہ تہٕ رات پٲدٕ کوٚر ییٚمۍ صُبح تہٕ شام پٲدٕ کوٚر ییٚمۍ ژِہ بَنٲے ییٚمۍ رٲژ بَنٲے ییٚمۍ مِہیٖنہٕ بَنٲے ییٚمۍ رٮ۪تھ بَنٲے ییٚمۍ موٗسِم بَنٲے سُہ چھُ ذاتہِ حضرت اللہ یہِ کَمہِ خلقتٕچ اَتھ وَنان چھِ خلقتہِ کُبرا عالمہِ کُبرا عالمہِ کُبرہٕچ پیدٲیِش اَمیُک ذہن نِوان چھُ میون نبی اَتھ مٲلَس منٛز یِمن مٲلن منٛز یِمن مٲلہٕ والٮ۪ن ہُنٛد ذہن أکِس ذاتَس کُن ییٚلہِ زَن تِہُنٛد تصوُر خۄداے سٕنٛدِ ذاتُک اوس نہٕ مثلاً ایرانَس منٛز یُس یِم لوٗکھ ٲسۍ بَسان تَتھ وقتَس منٛز یَتھ فارس وَنان تَتھ چھِ وَنان فارسُک تصوُر اوس خۄداے چھِ زٕ خۄداے چھِ أکِس اوس ناو یزدان بیٚیِس اوس ناو اہرمن فارسکٮ۪ن فارسَس منٛز یُس خۄداے سُنٛد تصوُر اوس یزدان تہٕ اہرمن یزدان گوٚو خٲر خۄدا اہرمن گوٚو شر خۄدا اگر خوشی تِمن حٲصِل گژھِ ہے فصل نیرِ ہا صحت روزِ ہا ٹھیٖک دَپان ٲس یہِ چھِ کٲم یزدان سٕنٛز وٕنکٮ۪س تہِ چھِ یزدان وَنان فارسی پٲٹھۍ خۄداے سٕنٛز ییٚلہِ فارسی کَرِ کانٛہہ کَتھ ایران کَرِ کانٛہہ کَتھ یا وَنہِ یہِ خۄدا خۄدا چھُ وَنان مٲلِکَس اَصلی چھُ خۄدا لفظ یُس وانُک مٲلِک آسہِ زٔمیٖنُک مٲلِک آسہِ تہٕ یزدان ییٚلہِ وَنان یزدان چھُ تصوُر یِوان خۄداے یِتھ پٲٹھۍ أسۍ پَنٕنۍ پٲٹھۍ اللہ وَنان چھِ یِتھٕے پٲٹھۍ چھِ تِم پَنٕنہِ زبٲنۍ منٛز یزدان وَنان تہٕ یزدان سُنٛد اَپوزِٹ یِتھ پٲٹھۍ شیطان چھُ قۄرانَس منٛز اَپوزِٹ خۄداے سُنٛد لفظ شیطان چھُ قۄرانُک لفظ چھا یِتھٕے پٲٹھۍ چھُ ایرٲنۍ زبٲنۍ منٛز فارسی زبٲنۍ منٛز یزدانُک اَپوزِٹ اہرمن اہرمن گوٚو شیطان شر خۄدا تہٕ فارسُک تصوُر اوس تَمہِ وقتہٕ زٕ خۄدا چھُ اکھ چھُ رٕژر خۄدا بیٛاکھ چھُ شر خۄدا گوٚو زٕ خۄدا ہِندُستانُک تصوُر کیٛاہ اوس خۄداے سُنٛد سٲنِس ہِندُستانُک تصوُر سٲنِس ہِندُستانَس ٲسۍ کَروڑ بوٚڑ خۄدا گاو تہِ ٲس خۄداے آب تہِ اوس خۄداے نار تہِ اوس خۄداے نار اوس آتش پرستن خۄداے گوٚو بٔڑ کٲم تہِ ٲس خۄداے یَتھ منٛز اوس تصوُر اِنسانَس تہِ ٲسۍ بَڑٕ اَڑٮ۪ن جایَن وَنان خۄداے کہِ ہِندُستٲنی تصوُر خۄدایتُک اوس لَچھَن منٛز یِتھٕے پٲٹھۍ اوس عیٖسایَن ہُنٛد تِمَن تہِ اوس پانہٕ ؤنۍ تصوُر پَنُن تصوُر خۄداے ہسا چھُ مول تہِ تہٕ نیٚچوٗ یعنی انگریزَن ہُنٛد تصوُر کیٛاہ اوس خۄدایَس حضرت عیٖسیٰ علیہ تِم ٲسۍ دَپان یہِ چھُ خۄدایَس نیٚچوٗ کیٛازِ تٔمِس چھُنہٕ بظٲہِر مول تِمن تُہُنٛد مول ہسا چھُ خۄداے یہِ اوس تِمن پَنٕنہِ جایہِ تصوُر تہٕ حضرت عیٖسیٰ ہسا چھُ لۄکُٹ خۄداے کیٛازِ یہِ چھُ تُہُنٛد یِتھٕے پٲٹھۍ اوس یہوٗدٮ۪ن تہِ پَنٕنۍ پٲٹھۍ تصوُر مُختٔلِف چیٖزن ہُنٛد تصوُر تہٕ ہیٚنٛدٮ۪ن تہِ اوس تصوُر أتھۍ مولَس منٛز آو مول تہٕ سٲنِس رسوٗلِ خۄدایَس سُہ مول چھُ غنیٖمت مولَس منٛز اوس یہوٗد تہِ نصران تہِ آتش پرست تہِ تہٕ واریاہ یعنی پرٛٮ۪تھ کانٛہہ یہِ ہسا یہِ ضروٗریات ٲس آسان اَتھ منٛز خۄدایہِ سُنٛد تصوُر اوس نہٕ کٲنٛسے تہٕ ییٚلہِ عالم گوٚو اَتھ مٲلَس منٛز آز تَتھ مُبارکہِ حضرت محمد رسول اللہ اَوُزُن پٔرِتھ بِسمِ اللہ پٔرِتھ الحمدُاللہ لذی شُکُر بٔنِتھ تَس پاک پَرور یہِ شُکُر بٔنِتھ تَس پاک پَروردِگارَس مٲلہٕ والٮ۪ن ہُنٛد تصوُر آسہِ پریشان گوٚمُت یہِ کُس خۄدا چھُ ییٚمیُک أسۍ یہِ وَنان چھُ ہوٚمُت ییٚمیُک یہِ سَدٲیِش کَران چھُ ییٚمیُک یہِ تعٲریٖف کَران چھُ پَتہٕ وَنان یہِ کُس خۄدا چھُ یور کورِ چھُ جواب دِوان رسوٗلِ پاک خلقَس سماوات ییٚمہِ سٲرٕے کاینات آسمان دٔپِو سٲرٕے ہیٚرِ کاینات زٔمیٖن دٔپِو سٲرٕے بٔنِو کاینات مطلب آسہِ سٲرٕے دُنیا یُس عالمِ کبیٖر چھُ اَمیُک پٲدٕ کَرَن وول اَمیُک خالقِ عزت چھُ حضرت اللہ گوٚو ذہن گوٚو بیدار انقلاب آو یِمَن مٲلَن اَگر أڑۍ چھِ اوٚڑ چھِ سونٛچان نہ کیٚنٛہہ دٔلیٖل چھِ أڑۍ چھِ دَپان نہ سا أسۍ مانان مطلب کَتھ گٔے کَتھ کَرے کَتھ کَرے دوٚپنو وۄنۍ یُس تُہُنٛد تہٕ میون خۄداے چھُ یُس تُہُنٛد تہٕ میون خۄداے چھُ ییٚلہِ تُہۍ کٔرِو پٲدٕ گوٚو حُکُم حُکم گوٚو بوٚڑ عالم ییٚمۍ خۄدایَن پٲدٕ کٔرۍ تُہُنٛد کٔرِو شُکُر ییٚمہِ وۄنۍ ییٚمۍ خۄدایَن أسۍ کٔرۍ پٲدٕ سُہ چھُ یِہوے خۄدا تہٕ ووٚنَکھ یِہوے تبدیٖل چھِ کَران تہٕ ووٚنَکھ اَوُزُ بِاللہِ مِنَ الشَّیطانِ بِسمِ اللہِ الرَّحمٰنِ الرَّحیٖم وَهُوَ الَّذِی خَلَقَکُم مِن طِینٍ اے مٲلَس منٛز کھڑا آسَن والیو اے مٲلَس تَماشہٕ وٕچھَن والیو اے مٲلَس منٛز مُختٔلِف تَتہِ ٲس مُنڈی ہِش آسان اَتھ مٲلَس منٛز یعنی تَتہِ اوس عربہٕ مٲلکہِ حِسابہٕ تَمام تِم تِمَن چیٖزَن ہُنٛد خٔریٖدٕ فَروخت گژھان یِتھ پٲٹھۍ مٲلَس منٛز گژھان
پر نمبرش کم بندی ولا آے ہن والا تو تنن والا آے تماش وچھن والا آے نارس مت روزر والا کرو ہم تس با پروردگار اس کے تو ہت پپل گنوں بے دسو آے مولا والا چھ چھ کن خدا ان پود کر آے تنن والا تے ہن والا بڑی تن بھی خدا ان پود کر مانن وے تو ہی مولا اس مت وچھن وے تو بوزر وے میونی تبلیغ تو ہی کر مت کن خدا ان پود وهو الذي خلقكم من طين توي بنايو تن خداي نچ مزيب عالم سكر هچ پیدای عالم سكر يا عالم كبرى پور دنيا يا لوک دنيا پات کیا چھ عالم سكر عارفن نش عارفن نش پات عالم كبرى انسان يت مز ارداساس عالم چھ خفيا يت مز ارداساس عالم چھ خفيا خفيا تا مگر بظاہر عالم کبرا آسمان زمین بظاہر ظہری نظر تل تو عالم سبرا کھا عالم کبرا یا عالم سبر پیدائش تم سی خدا سن تلی تو بہت پود کر خدا رسول پاک سن تقریب نوان یمان کت کن اکس ذات اکس خدا کن تو ونان اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم وہو اللہ یہ ہے اصل کا وہو اللہ اے مولا اسمان شمولیت کرن والا یہ سے تبلیغ مولا تبلیغ نتنو جہنمس
پانس پر نظام اس مانی آئی بیم خدا جنہ کا پانس تو انہاں پر کیا سکتا اس منو زہن یک وڈو تیمت اس نوچ منہ سیاسی لیڈر یہ لافظ اسی تم چھو منہ آز تیون خارتنا آز سو بچھون یستائی بات آئی سو بچھون یستائی آزار کریو سو بچھون یستون سکات کریو جان سازا کار کر جان سازا کار کرو کہتی پار کچھ یہ مکار لوگ ہیں یہ جان ساز ہیں انہوں نے کشمیر کو تحس نحس کر دیا ہے انہوں نے ہماری بہنوں کو ہماری ماؤں کو عصمت دری کی ہے وہ انہوں نے اللہم صلی وسلم اللہ سیدنا صلی اللہ علیہ وآلہ وسلم یہ سنت تبلیغ کو یہ معراج کو یہ اللہ